فسٹ پُزِشَن، تِم آسَن پیاران تہِ ہاران اِنشاء اللہ. پَنٕنۍ کوٗر فاقِرا منظوٗر فسٹ پُزِشَن سورت نوٗرَس منٛز. فاقِران تشریٖف گوٚبرا یہِ تھٲیزیو تُہۍ گَرِ گوٚبرا اِنامہ سٲری کَران تھاوو. وعلیکُم السلام. تُہۍ کَتہِ پٮ۪ٹھ گوٚبرا؟ ہاں ٹنٛگمَرگ پٮ۪ٹھ. ماشاء اللہ اللہ تعالیٰ کٔرِن بَر لیجے بیٹی. صبر صبر گوٚبرا. 3000 رۄپیہِ رٔٹ گوٚبرا. اللہ اکبر. پُز چھِنہٕ دِوان. اکھ مِنٹ بہٕ وَنہٕ تۄہہِ اِنشاء اللہ یہِ خۄش قٕسمت کوٗر چھِ، یِم چھِ سارے خۄش قٕسمت. ییٚمِس أسۍ 3000 رۄپیہِ دِمو نَقدٕے، سٲری ذِمہٕ دارَن تشریٖف ییٚتٮ۪ن، یِمن دِمو یہِ چَک اِنشاء اللہ. یِمو عزیٖزو اَتھ منٛز مَدد چھُ کوٚرمُت آوُن، تِمن کٔرِن سارنٕے اللہ تعالیٰ برکت. اَتھ منٛز چھُ خاص مےٚ پَنُن عزیٖز اکھ یُس وٕنکیٚس بیٚڈَس پٮ۪ٹھ چھُ، یِمن گوٚو ایٚکسِڈنٛٹ، اللہ تعالیٰ کٔرِن تٔمِس شِفا رحمت عطا. أسۍ دِمو گۄڈٕ تھٲڈ پُزِشَن، گۄڈٕ وٕچھو أسۍ فورتھ پُزِشَن. یِم چھِ پَننہِ طرفہٕ، یِمن چھُ حق، یِم چھِ ایڈمِن اَسہِ، رٕژ ایڈمِن، رٕژ کوٗر، اللہ تعالیٰ کٔرِن یِمن برکت. شایِستہ اخترن گوٚبرا تشریٖف. شایِستہ اختر آو بیٹے ؤلِو گوٚبرا. محترم فاروق صٲب یِمن اَتھ سۭتۍ حظ سٲری پَران اللہ اکبر. یِمن چھُ ایڈمِن صاحبان دیُت، یِمن چھُ اِختیار، اللہ تعالیٰ کٔرِن یِمن برکت. اگر چھِ اَسہِ ترٛے آسہٕ تھامٕژ پُزِشَن، شُکریہ گوٚبرا، اللہ تعالیٰ کٔرِن برکت. اَمہِ پَتہٕ چھُ اَسہِ ترٛیِم پُزِشَن، ییٚمِس أسۍ اِنشاء اللہ 1000 رۄپیہِ دِمو. بیٚیہِ دِمو یہِ عظیٖم و شانہٕ سند، سورت نوٗر کوٚر أمِس یاد. سٲری رَٹان یہِ زِ عزت مہمان. کیٛاہ چھُ سورُے سٲری رَٹان تھٲیِو. مول صٲب تُہۍ چَکہِ وٕچھان، تُہۍ یہِ برونٛہہ پہمَس یہِ چھُ گۄڈنٮ۪تھٕے چَک. تُہۍ گُلناز اَنان تشریٖف گوٚبرا. گُلناز سٲنۍ کوٗر ماشاء اللہ. تُہۍ کَتہِ پٮ۪ٹھ چھِ گوٚبرا جی بیٹی؟ دارا پٮ۪ٹھ. اللہ تعالیٰ کٔرِن یِمن برکت، یِمن پَنٕنۍ عظیٖم عالمِ دیٖن. یِمن چھِ گوٚبرا سند، گۄڈٕ رٔٹِو سند تُہۍ. اور یہِ چاک رٔٹِو مولوی صٲب کَران یَتھ تھاو چاک یِمن گوٚبرا سٲری کٔرِو. یِمن گژھِ یِم چھِ پَنٕنہِ کورِ گوٚبرا تُہۍ اَسہِ تھٲیِو. یہِ چھُ الحمدُاللہ اَیا تہِ بَیا، کٲنٛسہِ گوٚژھ نہٕ شک گژھُن. اللہ تعالیٰ بَچٲیِن سورُے اینلوب ما چھُ أمِس. سیکنڈ پُزِشَن سٹِفِکیٹ آف رِکاگنیشن سورت النوٗر چھُ مےٚ مُکمل کوٚرمُت، سُہ چھُ سیکنڈ پُزِشَن. تِم اَنن سٲنۍ خۄش قٕسمت کوٗر، کیٛاہ چھُ ناو گوٚبرا یِمن؟ عروٗجا مقبوٗل. اللہ تعالیٰ کٔرِن یِمن عروٗج دُنیاہَس ٲخرَتَس منٛز. کَتہِ پٮ۪ٹھ گوٚبرا جی بی؟ اننت ناگ پٮ۪ٹھ، اسلام آباد پٮ۪ٹھ. اہلم سہلن. تُہۍ بامرٲیِو نہٕ گوٚبرا، تُہۍ چھِو مہمان اَسہِ. ہا پَنٕنۍ کوٗر اَسہِ مولوی صٲب سٲری کَران تھاو. 2000 رۄپیہِ چھِ یِمن حظ مےٚ دِ. یہِ تھوٚو اَسہِ اَیا، اللہ اکبر. بیٚیہِ پٔرِو اللہ اکبر. یِہُنٛد رَٹُن گوٚو تُہُنٛدُے رَٹُن. حسد حسدَس چھُ علاج. اللہ اکبر. فسٹ پُزِشَن، تِم آسَن پیاران تہِ ہاران اِنشاء اللہ. پَنٕنۍ کوٗر فاقِرا منظوٗر فسٹ پُزِشَن سورت نوٗرَس منٛز. فاقِران تشریٖف گوٚبرا. یہِ تھٲیزیو تُہۍ گَرِ گوٚبرا اِنامہ سٲری کَران تھاو. وعلیکُم السلام. تُہۍ کَتہِ پٮ۪ٹھ گوٚبرا؟ ہاں ٹنٛگمَرگ پٮ۪ٹھ. ماشاء اللہ اللہ تعالیٰ کٔرِن بَر لیجے بیٹی. صبر صبر گوٚبرا. 3000 رۄپیہِ رٔٹِو گوٚبرا. اللہ اکبر. اگر اللہ تعالیٰ ہن یِم گژھن 3-3 کَرور تہِ رَٹٕنۍ اِنشاء اللہ. اللہ تعالیٰ کٔرِن عزتَس برکت. اللہ خیر کوٚرُس. یہِ چھُ سورت النوٗرَس اَسہِ کَمپِٹِشَن الاصول الثلاثة. ترٛیِم کورُس چھُ یہِ یَتھ حظ اِنشاء اللہ اَکھ مِنَٹ گوٚبرا. اَتھ چھُ مولوی صٲب ژورَن آمٕتۍ فٔسٹ حظ، ژورَن بَچَن. اَسہِ چھُ تِمَن ژۄنوٕنی تھوٚو اَسہِ تِمَن بٕرکہٕ اَکھ اَکھ، نَتہٕ چھِ أسۍ شُرۍ ترٛاوان، مگر یِمَن کٔر ژۄنوٕنی حوصلہٕ افضٲیی. گۄڈٕ کَرو أسۍ ترٛیِم گۄڈٕنٮ۪تھ اِنشاء اللہ. تُہۍ تھٲیزیو یاد ہا خاموش ترٛٲیِو گۄڈٕ. یِم چھِ 3 پُزِشَن کِنہٕ 4 گوٚبرا؟ مےٚ چھِ پَتہ. مےٚ دوٚپ بہٕ چھُس وَنان پُزِشَن کٔژ آسہٕ ٹوٹَل، 3 کِنہٕ 4. أسۍ دِمو گۄڈٕنٮ۪تھ ترٛیٚمِس پُزِشَنَس دعوت. نُصرت بشیٖر اَنان تشریٖف گوٚبرا. تشریٖف گوٚبرا. سیکنڈ پُزِشَن اصوٗل صلاحس منٛز اللہ تعالیٰ کٔرِن یِمَن برکت. تُہۍ گٔژھِو برونٛہہ کَنہِ آسہِ مُبیٖنا اَنان تشریٖف گوٚبرا. ژورَن چھِ اَسہِ ژور پُزِشَن گوٚبرا. ژور ہُمَن ترٛایہِ اَسہِ چوٗرِ، تِم آسہٕ ژورَن چھِ أسۍ، کیٛازِ یِمَن ہیٚکو نہٕ أسۍ
یِم چھِ ژۄنوَے فٔسٹ. ژورَن چھِ ژور جلبا بٔرکہٕ. لال اسلام پَننہِ بیٚنہِ عصمت دیٖدی ہِنٛدۍ، اللہ تعالیٰ کٔرِن یِمَن برکت. یِہٕنٛدۍ بیٚنہِ چھِ یِمَن الفا یہِ حظ یہِ عصمت دیٖدی، سٲنۍ کوٗر، اللہ تعالیٰ کٔرِن یِمَن رٲچھ. گۄڈنِچ وٕچھو أسۍ فٔسٹ پُزِشَن اصوٗل صلاحس منٛز، مہوٗرا یِمَن دِن مَستوٗراتٕے حظ. مہوٗرا اَنَن تشریٖف گوٚبرا، مہوٗرا تشریٖف لاگے بیٹی، یِم تھاوَن پانَس اَتھِ، تُہۍ دِیِو ایڈمِن صاحبہٕ یِم وۄتھَن تھوٚدَس. سٲنۍ عظیٖم کوٗر نِگہت فِردوستَن ہُنٛد فٔسٹ پُزِشَن تشریٖف، اصوٗل صلاح سُنٛد فٔسٹ پُزِشَن، اللہ تعالیٰ کٔرِن یِہٕنٛز قٲبِلیت حظ برکت، یِہٕنٛز تقواس کٔرِن اللہ تعالیٰ برکت. بہٕ دِمہٕ پانَے، تُہۍ دِیِو یِمَن ہُہ سیٚودُے تشریٖف. جزاک اللہ خیر. نِگہت فاروق فِردوس جی بیٹے، جزاک اللہ خیر، اللہ اکبر، یِمَن دِیِو. تبسُم نبی اَنَن تشریٖف، فٔسٹ پُزِشَن اصوٗل صلاحَس منٛز تبسُم نبی. نِگہت کَتہِ پٮ۪ٹھ گوٚبرا؟ سوپور پٮ۪ٹھ ہا؟ ماشاء اللہ، سوپور پٮ۪ٹھ چھِ یہِ کوٗر اَسہِ، سٲنۍ زِ عزت مہمان. تبسُم نبی اَنَن تشریٖف، تبسُم چھےٚ گوٚبرا سُہ آمٕژ؟ اَڑمہِ صاحبہ تھاوان پانَس سۭتۍ. سٲنۍ بیٛاکھ رٕژ کوٗر مُرسیٖلا جیٖلانہِ فٔسٹ پُزِشَن. ڈِجے بیٹ بہر، اللہ اکبر، سرٹِفِکیٹ آف آنَر حظ، عظیٖم سرٹِفِکیٹ، دَ بیسٹ پَلیٹ فارم، آن لاین پَلیٹ فارم، تِم چھِ دعوت الاسلام. سٲنۍ مٲرِ منٛز کوٗر عصمت دیٖدی اَنَن تشریٖف اِنشاء اللہ. عصمت دیٖدی ووٚن مےٚ اَسہِ کوٗر نَتہٕ سٲری کٔرِو مول صٲب، دَ بیسٹ آن لاین پَلیٹ فارم، اللہ اکبر، ؤنِو گوٚبرا اللہ اکبر. یِمن کَرَن شال پوشی مہمان ییٚتٮ۪ن، شال ترٲیِو گوٚبرا یِمن، فوزیا یِمن گوٚبرا، یِمن ترٲیِو شال، اللہ نِر گوٚبرا، خدمت یِمن کٔرِن قبوٗل اللہ صاحب، یِمن ترٲیِو شال حظ. سٲری کٔرِو تھپھ أمِس، سارے کٔرِو، تُہۍ کیازِ نہٕ پَلزان أمِس، أمِس برونٛہہ گژھِ أمِس چھا پَتہ کیاہ چھُ کَرُن. اللہ اکبر، ییٚتہِ مہرنہِ چھِ آسان دہ پنٛداہ زَنہِ، یِم گٔے اَصلی مہرنہِ. کٔشیٖر ہِنٛد دَ بیسٹ، خاص کر 2024 منٛز دَ بیسٹ میٖڈیا پَلیٹ فارم، سوشَل میٖڈیا پَلیٹ فارم یعنی آف لاین، تِم چھِ میٛٲنۍ عزیٖز سلفی داوٗد پرٛوڈَکشَن، تِمَن اَنَن تشریٖف گوٚبرا. سلفی داوٗد پرٛوڈَکشَن، اللہ تعالیٰ چھِ یِمَن بہتریٖن ہُنَر دِتمٕتۍ، آیڈِیَل چھِ یِم باقٕیَن خٲطرٕ، تقریٖباً 1.5 لَچھ سَبسکرایبَرٕز چھِ یِمَن. یِمَن چھِ أسۍ یِہُس دِوان دَ بیسٹ سلف میٖڈیا کٔشیٖرِ منٛز حظ، سُہ چھُ یُس یِمو کوٚر برابر دۄن رٮ۪تَن وِنٹَر کورُس رِکاڈ حظ، جزاک اللہ خیرن گوٚبرا، سٮ۪ٹھاہ مُبارک. بیٚیہِ چھُ یِمَن اَکھ أسۍ عُمر صٲب کوٚر عُمر صٲب کوٚر بِلوٗ کَٹ نَمبر اَکھ منٹ گوٚبرا داوٗد صٲب کَرَن ییٚتٮ۪ن نالمُتا، سٮ۪ٹھاہ مُبارک. بیٚیہِ پارا عام سُہ آسہِ یِمَن اَتھَس کیٚتھ اِنشاء اللہ، یا سُہ آسہِ مےٚ گَرِ حظ، بہتر گٔے اگر تِمَن اَصلی کیٚتھ آسہِ، پَتہٕ ہاو بہٕ تۄہہِ أمۍ کۭژاہ عظیٖم کٲم چھِ کٔرمٕژ. اللہ تعالیٰ کٔرِن یِمَن برکت، یِمَن بَنٲیِن اللہ تعالیٰ قۄرانٕچ بٔڑ عالِمہ، سُہ چھُ سرٹِفِکیٹ آف ایپلِکیشَن فار توٗبا جاوید سٹوٗڈنٛٹ آف مرکز صحابیات قمرواری، یِمو چھُ برابر لیوٚکھمُت أمۍ نِچ کورِ فاروق صٲب، زَن چھُ سعوٗدی عربُک پرٛنٛٹ حظ قۄرانہِ مجیٖدُک، یہِ چھُم لیوٚکھمُت پنٛنہِ اَتھٕ سۭتۍ، مےٚ گوٚو گَرِ مٔشتی، سُہ بہٕ ہاوو تۄہہِ حظ پارہ عام. یِمَن أمِس کورِ چھِ أسۍ، یہِ چھِ أسۍ بٮ۪نزٕ تہِ سٹوٗڈَنٛٹ تہِ، اللہ تعالیٰ کٔرِن یِمَن برکت. ہیٚربے اللہ اکبر، أمۍ سٕنٛز ماجہِ تہِ چھِ أسۍ دعوت دِوان، موج کوٚت گٔے أمِس، برابر یِمَن اَتھ وَنٛدَس یِوان، اگر أمۍ سٕنٛز موج تہِ ییٚتٮ۪ن آسہِ سٹوٗڈَنٛٹ سٲنۍ بیٚنہِ، چلو کینٛہہ پَرواے چھُنہٕ، ؤلِو گوٚو. یہِ چھِ أسۍ بٔڑ بیٚنہِ حظ شفیٖق رفیٖق بیٚنہِ، اللہ تعالیٰ کٔرِن یِمَن برکت. سارے بیٚنہِ تہِ باقٕے روزَن نہٕ گژھن ناراض کینٛہہ، اللہ تعالیٰ کٔرِن تِمَن پَنٕنِس رحمتَس منٛز تھٲینَے. یِم چھِ برابر اَسہِ ماجہِ یِم بیٚنہِ، اللہ اکبر. بیٚیہِ تُہۍ گُمان ماشاء اللہ اکبر، یِمن چھُ شال پوٗشی تہِ، یِمن دۄنوٕنی کٔرِو شال ماجہِ کورِ، دۄنوٕنی اَکوے شال کٔرِو، جزاک اللہ خیر. تکلیف ما پتہٕ تکلیف
اس کرو گورا 570 میٹر بس کرم واری ہٹان کوشش انہاں سب چیز ویلکم کرم مبارک خوش آمدین کرم صدر محترم جمعیت اہل یونٹ پاریم پورا اللہ تعالی کرن من برکت من تشریف دین اس من وش ہن استقبال کرم اس کی تت گرینڈ پروگرام اس مس یمو تلاوت کر بے ترجم تریو بچیو کر تمن تشریف گورا ایک ایک سرے تمن پانے اورے توبہ وغیرہ توبہ بے امسن گروپ یمو تلاوت کیم کر گورا سور کو رن تشریف اہلا وسہلا جلدی گورا سور کو رن جلدی یہ تلاوت یمو آز کور اک عظیم کتاب مے کت کن گو ہدایت اللہ تعالیٰ سن کن روک ات پہ کتاب رچ بہترین کتاب یمن کری واریا متاثر تمن دی نعمت اک ان شاء اللہ ثور بچی چھ اللہ اکبر یمو آز نظم پور سو پانے لکھمت الحمد للہ توبہ امسن گروپ میرے اللہ یمن تشریف یمو نظم پور یہ پانچ کور آنٹی دن ات ست پنہ پانچونی قاسم تو روز پتھرس یمو اردو پر کور سپیچ آز پہ تھی بوزمت بہترین سپیچ سہ کیا سپیچ پانچ برابر پرچن تو بس دیو تمہ گورا تشریف جلدی علیزا گورا انو تشریف یمو تھی عظیم یہ سمندر اتھ مز الحمد للہ لکٹ کتاب باسا مگر انسپریبل امپلیکیشن آف سننا سنت عظمت کیا جزاک اللہ گورا سنت انگلش پہ یمو دس انگلش پہ محمد صلی اللہ علیہ وسلم دا پرافٹ آف اسلام یمو انگلش پہ کور میون استاد ٹیچر مائی ٹیچر انسٹیٹیوشن کم چھ توبہ انند تشریف یمن دی پنہ نانس مین موج اللہ تعالیٰ کر سارے برکت عربک رود رفیدہ تشریف انند گوبر جلدی حقوق الانسان فی دین رحمان اخن گوبر دون منٹن زینش کوئز پروگرام ونٹر پروگرامس مز امہات مومنین تہد لیڈر گروپ لیڈر اس تم آئے تروے فسٹ یہ عظیم و شان کتاب علامہ سعدی سن رحمہ اللہ تمن تشریف گورا یمن دی سن کور عالمہ زی عزت فوزیہ ان شاء اللہ بلی گورا مستر تن تشریف مستر چھ اورے ون نمبر ماشاء اللہ کوآڈنیٹر سن عظیم کور اللہ تعالیٰ کرن من برکت بیا کور چھ اس شائستہ سن بیا عظیم کور اللہ تعالیٰ کرن من برکت یمن ان شاء اللہ یمن گور رشتہ ٹنگ مرگ یم عظیم پروگرام ناظمہ ڈائس انچارج اہل دز ایک صفا دام علامہ زبیر علی زاہی صاحب نذیر صاحب دن پنہ ات سٹ یمن نذیر صاحب کوتا پنہ مول صاحب کر اہل و سہل اللہ تعالیٰ کرن من برکت یمن اس ڈپٹی دور اس تشریف آوری واریہ شکریہ کران.